اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ Dear students of class 7th of HS Chak Sarmarg, السلام علیکم to all of you. Dear students, today we are going to read a story of a brave boy. The story is titled Fetching the Doctor. So, dear students, now let's start the reading of this story. One night, as I lay in deep sleep upstairs, I heard my mother call and a sharp note of alarm in her voice roused me. ایک رات یہ آتھر، یعنی یہ لڑکا، اپنی اوپر کی منزل میں سویا ہوا ہوتا ہے۔ رات کے وقت اچانک اس کی ماں اس سے آواز دیتی ہے۔ ایک پرخطر آواز کے کانوں سے گونج جاتی ہے۔ تو آواز اس طرح ہوتی ہے، "Hamelin," she called, "get up at once." ہیملن، ماں اس کی پکارتی ہے اس سے ہیملن کہہ کے، جلدی اٹھو۔ "You must go for the doctor." آپ کو ڈاکٹر لانا ہے۔ "Your father is very sick. Hurry." لہذا جلدی کیجیے، آپ کا پتا بیمار ہے۔ یعنی ژےٚ چھُے مول بیمار، جلدی کر، ڈاکٹر چھُے اَنُن۔ "I hear you, I am coming," I called as I flew into my clothes, still partly asleep. تہٕ مےٚ ووٚن ماجہِ، مےٚ ہا بوٗز مٔمی، مےٚ ہا بوٗز مٲجی، ایک بہٕ آس۔ تہٕ أمۍ سُنٛد وَننُے مےٚ لگٲے جلدی پَلو، یِتھَے کٔنۍ نِندرِ ہیٚتسٕے۔ Mother met me with a white, frightened face. "Your father is in terrible pain. Go for the doctor at once." تہٕ مٔمی ووٚن مےٚ نٮ۪برٕ کِنۍ۔ اَتہِ وٕچھ مٔمی أمِس نَٹھ کٔرمٕژ تہٕ أمۍ سٕنٛز رنٛگے گوٚمُت تبدیٖل أمۍ سُنٛد۔ تہٕ یہِ وَنان چھِ مےٚ، مول چھُے سخ بٮ۪مار، لہذا گژھ جلدی ژٕ اَنُن ڈاکٹر گٔژھِتھ۔ I could hear my father cry out as I lighted the lantern and put on my coat. It was 1 o'clock in the morning, and the wind was cold as I carefully made my way through mud and ran to the barn. دَپ مےٚ گٔے یہِ مٲلۍ سٕنٛز چِکھ دَگہِ سۭتۍ، یِم زَن ٲس کرٛٮ۪کھ ژَلان نیٖرِتھ کَنَن، تہٕ مےٚ زول لالٹیٖن تہٕ لوگُم کوٹھ۔ تہٕ اَمہِ وقتہٕ ٲس صُبحٕچ 1 بجیمٕژ، یعنی رٲژ سٕنٛز 1 بجے۔ تہٕ اَمہِ وقتہٕ چھِ ٹھنڈی چھِ نٮ۪برٕ کِنۍ، تہٕ بَڑٕ ہُشٲری سان درٛاس بہٕ، تِکیٛازِ روٗد تہِ اوس پٮ۪وان، رَب تہِ ٲس، تہٕ ووتُس گانَس کُن، درٛاس گانَس کُن۔ The thought of the long dark miles to town made my hands shake, but as the son of a soldier, I could not fail in my duty. تہٕ أمِس چھِ خیالات یِوان، مُختٔلِف خیالات۔ ہیملِنَس یِوان چھِ ذہنَس منٛز خیالات کہِ اَنہِ گوٚٹ چھُ، اَتھ چھُنہٕ مےٚ ڈاکٹرَس نِش گژھنہٕ خٲطرٕ۔ تہٕ خٲر، وۄنۍ کیٛاہ کَرٕ بہٕ؟ أتھۍ منٛز چھُ أمِس پٮ۪وان یاد، نہ، بہٕ چھُس دِوان چھُ پنٛنِس پانَس دِلاس، بہٕ چھُس أکِس فوجی سُنٛد نیٚچوٗ، لہذا پَزِ نہٕ مےٚ کھوژُن، مےٚ پَزِ پَنٕنۍ ذِمہٕ دٲری نِباوٕنۍ، مےٚ پَزِ پَنٕنۍ کٲم کَرٕنۍ، مےٚ پَزَن نہٕ ہتھیار ترٛاوٕنۍ اَتھ برونٛٹھ کِنۍ کینٛہہ، ٲسۍ تَن اَنہِ گوٚٹ، مےٚ کیٛاہ کَرِ؟ Making my way past the old strong horses, I hung up the lantern and saddled Kitty, a young mare always ready for action, always dependable. أتھۍ منٛز چھِ نیران یہِ اَتھ گانَس کُن، ییٚتہِ زَن گُرۍ آسان چھِ أمِس، رٔچھِتھ گُرۍ آسان جان۔ یہِ چھِ لالٹیٖن تھاوان اَلوُنٛد تہٕ تَمہِ پَتہٕ چھِ زین کَران أمِس أکِس گُرِس، ییٚمِس کِٹی آسان چھُ ناو۔ تہٕ یہِ چھُ آسان ہر ہمیشہِ تیار کُنہِ تہِ کامہِ خٲطرٕ۔ تہٕ أمِس چھُنہٕ پٮ۪وان زیادٕ زیٖر کَرٕنۍ کِہیٖنۍ نیرنہٕ خٲطرٕ۔ یہِ چھُ آسان بَڑٕ ہُشیار گُر تہٕ بیٚیہِ طاقتور تہِ۔ Kit and I flew off with a rush that scattered mud throughout the yard. It was very dark, but I trusted the sharp senses of the horse to find the road. My heart rose. I was a soldier riding through the night to save a city, a messenger on whose courage thousands of lives depended. تہٕ أتھۍ منٛز چھُس بہٕ وَنان کہِ وَلہٕ خٲر، کِہیٖنۍ چھُنہٕ، بہٕ تہٕ کِٹی نیرو۔ تہٕ مےٚ چھُ ٹرٛسٹ أمِس کِٹی پٮ۪ٹھ، اَمہِ کھۄتہٕ ٲسِن اَنہِ گوٚٹ، مگر مےٚ چھُ کِٹی ہٕنٛدِس بَڑٕ یہِ ہُشیار آسنَس پٮ۪ٹھ تہٕ بیٚیہِ أمۍ سٕنٛدِس یَتھ پھُرتیٖلگی پٮ۪ٹھ ناز، فخر یا بروسہٕ ؤنۍتوس۔ تہٕ یہِ نی نہٕ مےٚ اورٕ یِم انہِ گٹہِ منٛز کِہیٖنۍ، یہِ واتنٲو مےٚ سیوٚدُے سڑکہِ پٮ۪ٹھ، روڈس پٮ۪ٹھ، تتھ روڈس پٮ۪ٹھ یُس أمِس ڈاکٹرس کُن گژھان چھُ، ڈاکٹر سٕنٛدِس ٹاونس کُن گژھان چھُ۔ دَپان، أتھۍ منٛز مےٚ ؤژھ دُبراے دِلٕچ، لٔج مےٚ وۄتھنہِ کہِ بہٕ چھُس زن تہِ اکھ سپاہ، سُہ سپاہ یُس زن راتھ کیُتھ شہرس تحفظ دِنہٕ خٲطرٕ پکان چھُ، یا سُہ اکھ پیغام واتناون وول یُس امہِ غرضہٕ خٲطرٕ کُنہِ جایہِ پیغام چھُ واتناوان، زن تہِ أمۍ سٕنٛدِ پیغامہٕ واتنہٕ سۭتۍ ہیٚکہِ ساسہٕ بٔدۍ لُکن ہُنٛد زُو بٔچِتھ، تَمہِ شہر کُن ؤنۍتوس یا تَمہِ مُلکہٕ کٮ۪ن لُکن ہُنٛد۔ "Get out of this," I cried to Kit, and she jumped away like a wolf. She knew Horroda, for together we had followed the cattle many days on prairie and in races with wild horses ahead. دَپان، مےٚ ووٚن کِٹی، "وۄتھ نیرو، گژھ تیار، وۄتھ نیرو۔" تہٕ میون وَننُے کِٹی کُن، کِٹی لگٲو وۄٹھ تِتھ کٔنۍ زَن تہِ رامہٕ ہوٗنۍ سٕنٛدۍ پٲٹھۍ ترٛوو أمۍ جمپ۔ دَپان، أمِس ٲس پَتہ مےٚ پٮ۪ٹھ کُس سوار سپدَن وول، یعنی یہِ ٲس ہیملِنَس زانان، پنٛنِس رایڈرَس، یعنی سوارَس ٲس زانان، تِکیٛازِ اَمہِ برونٛٹھ اوس ہیملِن أمِس استعمال کران یَتھ منٛز، باکھِ منٛز، ییٚتہِ تِم چاروایَن سۭتۍ ٲسۍ آسان، تہٕ یہِ اوس أمِس پٮ۪ٹھ سوار گٔژھِتھ تِمَن چاروایَن باکھِ منٛز ترٛاوان، تِمَن رٲچھ کران۔ تہٕ بیٚیہِ اوس یہِ خاص کر تَمہِ وقتہٕ یِم زَن وایلڈ ہارس ٲسۍ وَسان اور، تِمَن پیٖچھا کرنہٕ خٲطرٕ تہِ اوس یہِ أمۍ سٕے پٮ۪ٹھ سوار گٔژھِتھ تِمَن یہِ دوٗر کران۔ تہٕ یِتھ کٔنۍ Hamelin had tested her speed. أمۍ ٲس آزمٲومٕژ أمۍ سٕنٛز رفتار تہٕ أمۍ سُنٛد پکُن، أمِس کِٹی سُنٛد۔ Breathing loudly in her strength, she seemed to say, "My heart is brave, my legs are strong, call on me." دَپان، اَمہِ آیہِ، أمِس اوس پَتہٕ پھرٛکھ یِژھ پٮ۪ن کھسان چھِ گُرِس، دوران دوران یُس شاشار آسان چھُ، تَتھ شاشارَس منٛز ٲس زَن تہِ مےٚ یہِ وَنان، یِتھ کٔنۍ ٲس مےٚ وَنان، "یو، میون دِل چھُ، ژٕ چھُکھ میٲنِس پھرٛکھنَس کُن ٲسۍ زِ نہٕ گژھان کینٛہہ، میون دِل چھُ بہادُر، میون دِل چھُ قوت وول، مےٚ چھِنہٕ غم اَمہِ چیٖزٕکۍ۔ تہٕ میٛانہِ زنٛگہٕ یِم چھِ، یِم ژےٚ باسنَے، یِم ما تھٔچ؟ نہ، یِم چھِ بَڑٕ مضبوٗط زنٛگہٕ۔ مےٚ ٲسۍ زِ ژٕ آلو کران ییٚمہِ وقتہٕ کانٛہہ تہِ معاملہٕ ٲسی۔" Out of the darkness, John Martin's dog, Carlo, barked half a mile. اوٚڑ میٖلا درٛاے یِم دوٗر تہٕ أمِس اَتنَس جان مارٹن یُس چھُ، أمۍ سُنٛد ہوٗن چھُ ووران اَتنَس۔ تہٕ بیٚیہِ درٛاے یِم برٛونٛہہ کُن دوٗر۔ Old Marsh's dogs greeted us 2 miles out on the prairie. The ground was firmer, but there were great pools of water. Once Kit fell to her knees, but I shouted, "Go on, Kit!" And on she went. دَپان ییٚلہِ اَنہِ گوٚٹ اوس، أتھۍ اَنہِ گٔٹِس منٛز بیٛاکھ، یعنی مارش ڈاگ اوس، اَتہِ اوس بیٛاکھ ہوٗن 1-2 میٖل برونٛٹھ نیٖرِتھ، یہِ تہِ لوٚگ وورنہِ اَسہِ پٮ۪ٹھ۔ اَمہِ پَتہٕ درٛاے أسۍ ییٚمہِ باکھِ مٔنٛزۍ نٮ۪بر نیٖرِتھ، تہٕ اَمہِ پَتہٕ وٲتۍ أسۍ پٔکِس روڈَس پٮ۪ٹھ، پٔکِس زٔمیٖنَس پٮ۪ٹھ۔ اوٚتامَتھ ٲس رَب وغیرہ، تہٕ مگر بٕتھِ چھِ کینٛہہ دۄب، آبہٕ دۄب چھِ برٛونٛہہ کِنۍ کینٛہہ۔ دَپان کِٹی گٔے اَکہِ وقتہٕ جُکیٛاے ہِش تھوڑا یہِ، ییٚمِس زنٛگ أمۍ سٕنٛز جُکیٛاے تھوڑا أمۍ سٕنٛز، پیٚیہِ بٕتھِ کِنی تھوڑا ؤسِتھ۔ مےٚ دِژ کرٛیکھ، "پَکھ کِٹی!" تہٕ کِٹی درٛاے سیوٚدُے برونٛٹھ، یہِ ؤژھ بیٚیہِ جلدی، درٛاے، لٔج پَکنہِ۔ The fourth mile was mud, but the fifth brought us to the firm village road, and the mare was glad as I. دَپان ژوٗرِم میٖل یِژ پھِرِ اوس، اَتھ ٲس رَب، پوٗنٛژِم میٖل اوس بیٚیہِ ٹھیٖک، اَتھ ٲس نہٕ رَبہٕ کِہیٖنۍ۔ دَپان اَمہِ پَتہٕ چھِ یہِ گُر پَکان، یہِ کِٹی چھِ پَکان، یہِ چھِ تیٖژٕے خۄش، یوٗتاہ بہٕ چھَس خۄش۔ Her breath was coming painfully now, but the memory of my mother's worried face and the sound of father's cry hardened my heart, and I used the whip to keep her to her highest speed. دَپان یہِ ٲس گُر پھرٛکان، أمِس، یہِ اوس مےٚ پھرٛکُن اوس محسوٗس کران أمۍ سُنٛد گُرِ سُنٛد شانٛشار، أمۍ سُنٛد محسوٗس کران، مگر مےٚ ٲس پنٛنہِ ماجہِ سُہ پریشٲنی بیٚیہِ ذہنَس منٛز یِوان، تٔمۍ سُنٛد سُہ وۄشلیومُت بُتھ أمۍ مٲلۍ سٕنٛزِ دَگہِ سۭتۍ تہٕ میٲنِس پاپہٕ سٕنٛزِ دَگہِ سۭتۍ۔ دَپان مےٚ اوس یاد پٮ۪وان یہِ تہٕ بیٚیہِ مٲلۍ سٕنٛز تِم کرٛٮ۪کہٕ، یِم دَگہِ سۭتۍ تٔمِس ٲس ژَلان نیٖرِتھ، تہٕ مےٚ تُج یہِ کَمچہٕ تہٕ کوٚرُم أمِس زیٖر گُرِس، پَکنووُم زیادَے تیز۔ At last, a beam of light, the village. Soon I was at the doctor's door, pulling sharply on the doctor's bell. أتھۍ منٛز چھِ واتان یہِ، أمِس چھِ گژھان لایٹ اَتھ نظرِ، تہٕ واتان چھِ أتھۍ منٛز یہِ تَتھ گامَس منٛز، ییٚتہِ زَن یہِ ڈاکٹر آسان چھِ، تہٕ ڈاکٹرَس نٮ۪برٕ کِنۍ یہِ بیل کران۔ "What is it, my boy?" asked the big fair-haired man in his night gown. دَپان، اورٕ گٔے یہِ ووٚتھ اَکھ شخصا اَکھ، زیوٗٹھ أمِس مَس، أمۍ ووٚن، "کیٛاہ دٔلیٖلا چھِ گوٚبرا؟" یہِ مگر أمِس زن راتُک سوٗٹ یُس لٲگِتھ چھِ، رات خٲطرٕ لاگان اِنسان سوٗٹ، سُے چھُ أمِس نٲلۍ تہٕ زیوٗٹھ مَس کٔرِتھ۔ یہِ چھُ وَنان، کیٛاہ چھُ گوٚبرا؟ He looked out at me standing in the black night of rain. Your father is in great pain, is he? دَپان، أمۍ ووٚن، بہٕ چھُس اَنہِ گٔٹۍ کہِ اَتھ روٗد چھِ اَتھ رٲژ أنٛدر نٮ۪برٕ کِنۍ۔ تہٕ أمۍ ووٚن مےٚ أنٛدرٕ کِنی، ہو بیٹا، کیٛاہ چٲنِس مٲلِس چھا دود؟ تٔمِس چھُ سخ دود۔ چھسا دود؟ Yes, sir, I could hear him cry out, please hurry. دوٚپ مےٚ، آ، تٔمِس حظ چھُ دود۔ مےٚ حظ چھِ وٕنہِ تٔمۍ سٕنٛز کرٛٮ۪کھ کَنَن، لہذا کٔرِو حظ جلدی تُہۍ۔ He thought a moment. He is a soldier. He would not complain of a little thing. I will come. دَپان أمۍ دوٚپ، دوٚپُن، ہے، أمۍ سوٗنٛچ گۄڈٕ کینٛژھس ٹایمَس، پَتہٕ دوٚپُن، ہے، سُہ حظ چھُ اَکھ فوجی، فوجِس پَزِ نہٕ یوٗت پریشان گژھُن یِم معموٗلی دَگہِ سۭتۍ کِہیٖنۍ، وَل، بہٕ یِمَے۔ With a breath of relief, I turned to my horse, climbed into the saddle, and rode home at a slow speed. I turned often until I could see the light of the doctor's carriage following on the road. دَپان، بہٕ ووٚتھُس، کھوٚتُس واپس گُرِس سوارِ تہٕ درٛاس بہٕ آستہٕ آستہٕ واپس تہٕ پوٚت کُن چھُس نظر دِوان، ڈاکٹر صٲب درٛاوا تہٕ أتھۍ پتہٕ کِنۍ چھِ مےٚ گژھان لایٹ تَمہِ گاڑِ ہٕنٛز نظرِ، یَتھ گاڑِ منٛز، یعنی یَتھ گُرۍ لَمان چھِ، ٹانٛگہٕ ؤنۍتوس یا بیٚیہِ ؤنۍتوس کانٛہہ گُرۍ گٲڑۍ۔ دَپان، أتھۍ منٛز چھِ پَکان ڈاکٹر صٲب پٔتۍ پَتہٕ پَتہٕ، تہٕ بہٕ گوٚوُس خۄش یہِ وٕچھِتھ، مےٚ چھُ ڈاکٹر پَتہٕ پَتہٕ پَکان۔ The doctor was sitting firmly in his light, swaying carriage, iron-handed, masterful, guiding his fast, powerful horses with ease. These horses were famous for their strength and wild speed. They never walked and had no fear of bad weather. As he flashed past, the doctor called out with quiet cheer, "Take your time, boy, take your time." دَپان أتھۍ منٛزٕے، یہِ چھُ پَتہٕ پَتہٕ پَکان، یہِ چھُ اَتھ ٹانٛگَس منٛز پَکان، یَتھ گُرۍ لَمان چھِ، مگر تِم گُرۍ یِمَن نہٕ کانٛہہ پَرواے اوس، رَب ٲسۍ زِ، رٕس ٲسۍ زِ، موسم کَمہِ آیُک تہِ آسہِ ہے، یِم ٲسۍ ییٖتۍ طاقتور یِم گُرۍ، یِم ٲسۍ پھُرتیٖل تہِ تہٕ طاقتور تہِ گُرۍ، یِم چھِ پَکان مےٚ پَتہٕ پَتہٕ، پَتہٕ پَتہٕ پَکان، تہٕ اَتھ منٛز چھِ ڈاکٹر سۭتۍ، ڈاکٹر تہِ سوار، تہٕ یِمَن چھِ لایٹ، تہٕ بہٕ چھُس پنٛنہِ جایہِ یہِ یُس مےٚ دُکھ اوس، یُس مےٚ پریشٲنی آسان چھِ، سُہ چھِ مےٚ آستہٕ آستہٕ دوٗر سَپدان۔ My worry left with him. My worry left with him. I had done all I could. I had called the doctor. I was content knowing that sweet relief would come to my mother and that the doctor would bring healing to father. دَپان، میٛٲنۍ یہِ پریشٲنی، یُتھُے مےٚ ڈاکٹر مےٚ وٕچھ پَتہٕ پَتہٕ پَکان، میٛٲنۍ یہِ پریشٲنی یُس ٲس، یہِ لٔج ہَنہِ ہَنہِ ختم گژھنہِ، ہَنہِ ہَنہِ لٔج مےٚ نِش یہِ رۄخصت گژھنہِ۔ تہٕ بہٕ چھُس سونٛچان پنٛنہِ جایہِ، وَل، مےٚ نِبوو سُہ کٲم، ییٚمہِ کامہِ خٲطرٕ مےٚ پَنُن پان تیار کٔرِتھ، یُس کٲم بہٕ کرنہٕ خٲطرٕ درٛامُت اوسُس، مےٚ نِبوو سُہ پنٛنہِ سُہ کٲم۔ مےٚ اوٚن ڈاکٹر پانَس سۭتۍ تہٕ بیٚیہِ یہِ ہا یہِ، أمۍ سۭتۍ واتہِ راحت، میٛانہِ مٔمی واتہِ أمۍ سۭتۍ، میٛانہِ ماجہِ واتہِ أمۍ سۭتۍ راحت، أمۍ ڈاکٹر اننہٕ سۭتۍ، تِکیٛازِ یُس پریشان ٲس میٛٲنِس مٲلۍ سٕنٛزِ اَمہِ دادِ موٗجوٗب۔ تہٕ پَتہٕ، and that the doctor would bring healing to my father, to father. وَلہٕ خٲر، وۄنۍ نیوٗ مےٚ ڈاکٹر تہِ، ڈاکٹر کَرِ علاج صحیح میٛٲنِس پاپَس۔ تہٕ ٹاٹھیو بَچو، یِتھ کٔنۍ وٲژ یہِ أزیُک یہِ سٹوری اینڈ، یہِ اختتامَس پنٛنِس۔ تہٕ دِیِو مےٚ اِجازت تیٚلہِ، پَگاہ اِنشاء اللہ کَرو یہِ ایٚگزرسایز۔ تہٕ توٚتامَتھ، السلام علیکم ورحمۃ اللہ۔